ڈِیَر سٹوٗڈنٛٹس، آز چھُ اَسہِ وٕچھُن کمپاوُنٛڈ اور کمپلیکس پٔرمَننٹ ٹِشوٗز۔ پٔتمِس کلاسَس منٛز وٕچھے اَسہِ سِمپل پٔرمَننٹ ٹِشوٗز، آز وٕچھو أسۍ یَتھ منٛز کمپاوُنٛڈ اور کمپلیکس پٔرمَننٹ ٹِشوٗز۔ چوٗنٛکہِ آلریڈی وٕچھ اَسہِ کہِ ٹِشوٗ حظ گوٚو اکھ group of cells which perform a similar or specific function. یِم ٹِشوٗز چھِ آسان دۄیہِ قٕسمٕکۍ، یِتھ پٲٹھۍ اَسہِ وٕچھ، سِمپل اور کمپاوُنٛڈ اور کمپلیکس۔ یعنی سِمپل ٹِشوٗ گژھِ سُہ یُس بنیومُت چھُ آسان تِمن سیلن ہُنٛد which are similar in structure, shape and origin. Complex tissues گٔے تِم cells which are made up of two or more types of different cells. However, these cells, they coordinate to perform a specific function. آز وٕچھو أسۍ ییٚتھۍ منٛز compound complex permanent tissue and its types. یِم کمپاوُنٛڈ تہٕ کمپلیکس پٔرمَننٹ ٹِشوٗ چھِ آسان بَنیمژٕ دۄیہِ یا دۄیہِ کھۄتہٕ زیادٕ ٹایپسن آف سیلن ہٕنٛز، یِم زَن تہِ کوآرڈِنیٹ چھِ کران پانہٕ ؤنۍ to perform a specific function. These form conducting or vascular tissues of plants. یِم چھِ بَناوان کنڈکٹنگ یا ویسکیولر ٹِشوٗز کُلٮ۪ن ہٕنٛز۔ تَتھ منٛز چھِ یِوان اَسہِ زٕ ٹایپس، أکِس چھِ أسۍ وَنان زایلم تہٕ بیٛاکھ گوٚو فلویم۔ Xylem and phloem. یِم دۄنوَے ٹِشوٗز چھِ آسان پریزنٹ ویسکیولر بنڈلز آف روٗٹسن منٛز، سٹیم اینڈ لیٖوز، تہٕ یِم چھِ کران مدد in the conduction of water، بیٚیہِ منرلز اینڈ فوڈ، تہٕ اَمہِ سۭتۍ چھِ یِم بڑاوان کُلِکۍ chances of survival in terrestrial environments. گۄڈٕ وٕچھو أسۍ زایلم۔ زایلم تہٕ یہِ کٔژَن ٹایپن آف سیلن ہُنٛد چھُ آسان بنیومُت۔ زایلمس چھُ بیٛاکھ ناو وُڈ، تہٕ یہِ چھُ آسان بنیومُت ژورن قٕسمٕچ سیلن ہُنٛد۔ أکِس چھِ أسۍ وَنان ٹرٛکیٖڈس، بیٛاکھ گوٚو ٹریکیا یا ویسلز، بیٚیہِ گوٚو زایلم پیرنکایما، بیٛاکھ گوٚو زایلم فایبٲرس۔ یِم ٹرٛکیٖڈس آسان چھِ اینڈ یِم ویسلز آسان چھِ، یِمن چھِ آسان پانٛژھ قٕسمٕکۍ لِگنِفِکیشنز۔ اکھ گٔے اینیولر، یَتھ منٛز زَن تہِ یِم لِگنِفِکیشن چھِ آسان in the form of rings، یِتھ پٲٹھۍ یَتھ شکلہِ منٛز ہٲیِتھ چھُ۔ بیٛاکھ گٔے سپایرل۔ سپایرل ٹایپ آف لِگنِفِکیشن چھِ یَتھ منٛز آسان، یُس زَن تہِ یَتھ شکلہِ منٛز تُہۍ ہیٚکِو وٕچھِتھ۔ تہٕ ترٛیٚیِم ٹایپ گٔے سکیلریفارم، یُس زَن تہِ آسان چھِ اکھ ہیئر ہِش، لیڈر لایک لِگنِفِکیشن، یُس سی یَتھ شکلہِ منٛز ہٲیِتھ چھُ۔ تہٕ بیٛاکھ گٔے پِٹِڈ، یعنی لۄکٕٹۍ لۄکٕٹۍ پِٹس ہِش چھِ آسان، یُس زَن تہِ یَتھ منٛز ہٲیِتھ چھُ۔ بیٚیہِ گٔے بیٛاکھ اَتھ لیڈر لایک چھِ یہِ ہِش، and this one is, that is the C part, it is reticulate in the form of a network، یعنی یہِ چھُ آسان اَکھ نیٹورک شیپہِ ہٕنٛدۍ اَتھ منٛز آسان لِگنِفِکیشن، رایٹ۔ بٹ ٹرٛکیٖڈس تہٕ بیٚیہِ ویسلز یِم آسان چھِ، یِم چھِ اکھ أکِس نِش گژھان ڈِفر کینٛژن کیریکٹرن منٛز۔ یِتھ پٲٹھۍ زَن تہِ أسۍ وٕچھو کہِ یُس زَن تہِ یِہُنٛد سیلولر نیچر آسان چھُ ٹرٛکیٖڈسن ہُنٛد، یعنی یِہٕنٛز سیل چھِ، یہِ چھِ آسان یوٗنِسیلولر بیٚیہِ سمال سایزڈ۔ البتہ یِم ویسلز آسان چھِ، یہِ چھِ آسان ملٹی سیلولر ویسلز، بیٚیہِ چھِ آسان یِم لانگ سایزڈ۔ یِتھَے پٲٹھۍ یِم ٹرٛکیٖڈس یِم آسان چھِ، یِم چھِ یِوان وٕچھنہٕ کٕمَن منٛز؟ ٹیرِڈوفایٹس، فٔرنٕز، جِمنوسپٔرمز، بیٚیہِ کینٛژَن اینجیوسپٔرمَن منٛز۔ ہاوایور، یِم ویسلز آسان چھِ، یِم چھِ آسان، they are found in angiosperms. أسۍ چھِ اَمہِ پَتہٕ فنکشنز کیٛاہ چھِ آسان یِم ٹرٛکیٖڈس تہٕ ویسلن ہٕنٛز؟ یِم چھِ کران مدد in long distance conduction of water and minerals، یعنی from root system to various parts of the shoot system. بیٚیہِ چھِ یِم کران مدد in the mechanical support. Right, یُس زَن تہِ زایلم پیرنکایما آسان چھِ، ترٛیٚیِم ٹایپس آف سیلز یا زایلم، ییٚمیُک زَن تہِ زایلم بَنیومُت آسان چھُ، یہِ چھُ آسان بَنیومُت لِوِنٛگ پیرنکایمل سیلن ہُنٛد، یعنی یِم سیلز چھِ آسان لِوِنٛگ، یُس زَن یہِ مدد چھُ کران storage of food and lateral conduction of water and minerals. یِم زایلم فایبٲرس آسان چھِ، they are dead and lignified sclerenchymal cells which are mainly supportive in function، یعنی یِہٕنٛز مین کٲم چھِ آسان زیادٕ پَہمَتھ سپورٹ دِنۍ۔ رایٹ، اوٚتام اوس یہِ زایلم۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ ٹِشوٗ یُس زَن کمپاوُنٛڈ یا کمپلیکس سیکنڈ ٹایپ چھُ، سُہ چھُ فلویم۔ فلویم چھُ کران اَسہِ مدد in the conduction of minerals and food and minerals. Right, phloem تہِ چھُ آسان بَنیومُت ژورَن ٹایپس آف سیلن ہُنٛد۔ أکِس چھِ أسۍ وَنان سیٖو ٹیوٗب سیلز، بیٛاکھ گٔے کمپینین سیلز، بیٛاکھ گٔے پیرنکایما سیلز، بیٛاکھ گٔے سیٖو پلیٹس۔ رایٹ، اَتھ منٛز یُس گۄڈٕنِچ، یعنی میچور سیٖو ٹیوٗبٕس یِم آسان چھِ، تِم چھِ آسان ڈیڈ، یہِ نۄم ہی سیٖو tubes, they are dead and multicellular. یَتھ منٛز زَن سیلز چھِ آسان اکھ أکِس سۭتۍ پلیس کٔرِتھ اینڈ ٹُو اینڈ۔ تہٕ یِہٕنٛدۍ اینڈ والٕز چھِ آسان پورس، so are called sieve plates، تَوَے چھِ یِم وَنان أسۍ سیٖو پلیٹس۔ for the conduction of food، تاکہِ یِم کَرَن فُڈ کنڈکٹ کَتہِ پٮ۪ٹھ، یعنی یِمو مٔنٛزۍ پَکہِ یہِ فُڈ فرام لیٖوٕز، پنتلیو پٮ۪ٹھ to other parts of the plant body. یِم زَن کمپینین سیلز آسان چھِ، یہِ نَم ہِش سیلز، یِم چھِ آسان لانگ سیلز، نیرو، بیٚیہِ چھِ یِم آسان لِوِنٛگ پیرنکایمل سیلز۔ تہٕ یِم چھِ کران control functioning of dead sieve tube cells. بیٚیہِ چھِ آسان یُس یہِ فلویم پیرنکایما سیلز آسان چھِ، یہِ نَم ہِش سیلز، یِم تہِ چھِ آسان thin walled living parenchymal cells. یِم چھِ کران مدد اِن the storage and, اکھ چھِ یِم کران مدد storage and short distance conduction of food. تہٕ بیٛاکھ ٹایپ یُس اَتھ منٛز آسان چھِ، فلویم فایبٲرس یِم آسان چھِ، تِم چھِ آسان ڈیڈ سیلز، بیٚیہِ چھِ یِم آسان لِگنِفایڈ سیکلٲنکایما سیلز، یُس زَن تہِ اَتھ چھِ کران مینلی پرٛووایڈ میکنِکل سپورٹ کُلِس۔ رایٹ، یہِ چھُ یَتھ اَکھ LS یعنی لانگِچیوٗڈنل سیکشن فلویم ٹِشوٗ ہٲیِتھ یَتھ شکلہِ منٛز، تہٕ یہِ چھُ اَمیُک اَکھ TS یعنی ٹرانسؤرس سیکشن ہٲیِتھ۔ اَتھ منٛز تہِ چھُ ہٲیِتھ یہِ کیٛاہ، یہِ کمپینین سیل اَکھ، بیٚیہِ سیٖو پلیٹس۔ گوٚو، یِتھ پٲٹھۍ گوٚو اَسہِ کمپلیٖٹ یِم simple and compound or complex plant tissues.